وۄنۍ ییٚلہِ کانٛہہ اِنسان چھُ آسان أمِس چھِنہٕ زنٛگہٕ آسان کیٚنٛہہ، یہِ چھُنہٕ ہٮ۪کان پٔکِتھ کیٚنٛہہ، گوٚو زنٛگہٕ نہ آسنہٕ سۭتۍ چھِ أمِس یِوان ڈِسیبلٹی کہِ یہِ چھُنہٕ ہٮ۪کان پٔکِتھ کیٚنٛہہ، گوٚو ڈِسیبلٹی چھَنہٕ بٮ۪مٲرۍ آسان کانٛہہ، یہِ چھِ آسان سۄ کَمزوٗری یَتھ نہٕ اِنسان کانٛہہ چیٖز کانٛہہ کٲم ہیٚکہِ کٔرِتھ، گوٚو یہِ ڈِسیبلٹی چھِ یِوان کُنہِ اِمپیرمٮ۪نٛٹ سۭتۍ، اِمپیرمٮ۪نٛٹ ہٮ۪کو نہٕ ٹھیٖک کٔرِتھ، فار ایٚگزامپٕل کٲنٛسہِ آسہِ نہٕ أچھ گاش تٔمِس کَرو سٔرجٔری گژھِ تٔمِس ٹھیٖک، وۄنۍ اگر نہٕ یہِ اِمپیرمٮ۪نٛٹ گوٚو کُنہِ حدَس تانۍ ٹھیٖک أمِس یی نہٕ أتھۍ کیٚنٛہہ، گوٚو اَمہِ اِمپیرمٮ۪نٛٹ چہِ وجہ سۭتۍ چھُنہٕ أمِس أتھۍ یِوان کیٚنٛہہ، یہِ گوٚو ڈِسیبٕل، وۄنۍ کِتھ پٲٹھۍ بَڑیو کہِ ڈِسیبٕل چھِنہٕ بٮ۪مٲرۍ کیٚنٛہہ، یہِ چھِ اَکھ کَمزوٗری ٹھیٖک، تہٕ وۄنۍ کیٛاہ چھِ صحیح ٹٔرٕم أسۍ کیٛاہ وَنو أمِس اِنسانَس یُس زَن ڈِسیبٕل آسہِ، وۄنۍ اگر أمِس وَنو وۄنۍ ڈِسیبٕل گوٚو گۄڈَے چھِ أسۍ أمِس الگ کَران، الگ کَران یہِ چھُیی نہٕ سون، یہِ چھُ الگ ٹھیٖک، وۄنۍ کیٛاہ چھِ صحیح ٹٔرٕم أسۍ کیٛاہ کَرو اَتٮ۪ن یوٗز، اگر بَچہِ آسہِ کانٛہہ سُپیشَل بَچہِ آسہِ کانٛہہ ییٚمِس زَن موزوٗریت آسہِ چاہے جِسمٲنی ٲسِنَس یا دٮ۪مٲغی ٲسِنَس، أسۍ وَنو کہِ یہِ چھُ خاص بَچہِ، یہِ چھُ چِلڈرٛن وِتھ سُپیشَل نیٖڈ، کیٛاہ چھُ یہِ چِلڈرٛن وِتھ CWSN یہِ کیٛاہ گوٚو چِلڈرٛن وِتھ سُپیشَل نیٖڈ، سُہ بَچہِ ییٚمِس زَن سُپیشَل نیٖڈٕچ خاص ضوٚرَتھ چھِ آسان ٹھیٖک، وۄنۍ اگر أسۍ کانٛہہ اٮ۪ڈَلٹ کانٛہہ بوٚڑ CWSN وۄنۍ اگر أسۍ کانٛہہ اٮ۪ڈَلٹ نَفر وٕچھون یُس زَن ڈِسیبٕل آسہِ تٔمِس ما ہٮ۪کو أسۍ ؤنِتھ چِلڈرٛن، تٔمِس سُپیشلی اٮ۪بلٕڈ پٔرسَن، سُپیشلی اٮ۪بلٕڈ پٔرسَن آسہِ SAT سُپیشلی اٮ۪بلٕڈ پٔرسَن، تھایے اَسہِ یِم ٹٔرمہٕ یاد، گوٚو گۄڈنٮ۪تھ کیٛاہ چھُ اَسہِ کہِ سپیشلی ایبلڈ گوٚو خصوٗصی طورس پٮ۪ٹھ یُس زَن گوٚو گۄڈٕ کیٛاہ تھوٚو اَسہِ یاد، اگر اَسہِ کانٛہہ بَچہِ وٕچھ یُس زَن جِسمٲنی خاص آسہِ یا دٮ۪مٲغی خاص آسہِ أمِس چھُنہٕ وَنُن یہِ چھُنہٕ ڈِسیبٕل کیٚنٛہہ، یہِ چھُنہٕ پاگل کیٚنٛہہ، اَسہِ چھُ وَنُن کہِ یہِ چھُ چِلڈرٛن وِتھ سُپیشلی نیٖڈ، وۄنۍ اگر کانٛہہ بوٚڑ وٕچھو تٔمِس کیٛاہ وَنو، یہِ چھِ سُپیشلی ایبلٕڈ پٔرسَن ٹھیٖک، تہٕ وۄنۍ وٕچھو أسۍ قونوٗن کیٛاہ چھُ سون، قونوٗن کیٛاہ چھُ وَنان یِمن خاص یِم زَن جِسمٲنی خاص افراد آسن یا بَچہِ آسن، سون قونوٗن کیٛاہ چھُ وَنان اَتھ متعلق، ییٚمہِ ساتہٕ گۄڈٕ گوٚو ایٚکٹ پاس 1950 منٛز، اَتھ منٛز ٲس نہٕ زیادٕ یِم ڈِسیبلٹیٖز کیٚنٛہہ، اَتھ منٛز ٲس گۄڈٕ سَدٕے، گۄڈٕنِچ اکھ ٲس مینٹل رِٹارڈیشن ٹھیٖک، یَتھ زَن أسۍ کٲشِر پٲٹھۍ پاگل چھِ وَنان، اَتھ ٲسۍ وَنان گۄڈٕ مینٹل رِٹارڈیشن، پَتہٕ کوٚرُکھ گۄڈٕ اوس یہِ ایم آر، پَتہٕ گٔے یہِ آی ڈی اِنٹلیکچُوَل ڈِسیبلٹی، آز چھِ اَتھ وَنان آی اِنٹلیکچُؤلی اِمپیرڈ ٹھیٖک، آز چھِ وَنان پرٛیزنٛٹلی یَتھ آی آی یَتھ أسۍ کٲشِر پٲٹھۍ پاگل چھِ وَنان، گٔے یہِ اَکھ ڈِسیبلٹی، دوٚیِم ڈِسیبلٹی ٲس اَتھ منٛز مٮ۪نٹَل اِلنٮ۪س، اَکھ گوٚو مٮ۪نٹَل رِٹارڈیشَن یا آی آی یَتھ أسۍ وَنان چھِ آز، یہِ چھِ آسان زَنہٕ پٮ۪ٹھٕے چھِ یہِ آسان، یہِ چھُنہٕ ٹھیٖک گژھان کینٛہہ، البتہ کُنہِ حدَس تانۍ چھِ أسۍ کَم کَران ٹھیٖک، وۄنۍ دوٚیِم اَکھ ڈِسیبلٹی کیٛاہ ٲس، مٮ۪نٹَل اِلنٮ۪س، وۄنۍ دٔپِو تُہۍ یہِ مٮ۪نٹَل اِلنٮ۪س کیٛاہ گٔے تہٕ یہِ مٮ۪نٹَل رِٹارڈیشَن کیٛاہ گٔے، مٮ۪نٹَل اِلنٮ۪س چھِ یہِ چھِ کیور، یہِ ہیٚکہِ ٹھیٖک گٔژھِتھ دَوہو سۭتۍ، فار ایٚگزامپٕل کانٛہہ چھِ ڈِپرٮ۪شَنَس منٛز گژھان ٹھیٖک، کانٛہہ چھِ کٲنٛسہِ ٹٮ۪نشَن آسان ڈِپرٮ۪شَن چھِ گژھان، گوٚو أمِس مٮ۪نٹَل اِلنٮ۪س چھِ یِم کَران کینٛہہ حرکَت تِم ییٚمہِ سۭتۍ أمِس تھوڑا دٮ۪ماغ چھُ پٮ۪وان اَثر، یا کانٛہہ چھُ ڈرٛگٕز کَران زیادٕ، دَوا کھٮ۪وان زیادٕ، أمِس چھُ دٮ۪ماغَس واتان اَثر، یہِ چھُ گژھان ٹھیٖک، رِہیبلِٹیشَن سۭتۍ چھِ گژھان یہِ ٹھیٖک یا دَوہو سۭتۍ چھِ گژھان یہِ ٹھیٖک، گوٚو یہِ چھُ کیور، ہُہ چھُنہٕ کیور کینٛہہ، ہُہ ہٮ۪کو أسۍ تھوڑا کَم کٔرِتھ، مگر یُس یہِ مٮ۪نٹَل اِلنٮ۪س چھِ یہِ ہٮ۪کو دَوہو سۭتۍ أسۍ رِہیبلِٹیشَن سۭتۍ ٹھیٖک کٔرِتھ، گٔے یہِ دوٚیِم ڈِسیبلٹی، ترٛیِم ڈِسیبلٹی کیٛاہ ٲس اَتھ منٛز، لوکوموٹَر ڈِسیبلٹی ٹھیٖک، لوکوموٹرَس منٛز ٲسۍ یِوان زٕ چیٖز، اَکھ اوس یِوان فایِن موٹَر، بیٛاکھ چھُ یِوان گرٛاس موٹَر، فایِن موٹَر گوٚو اوٚنٛگجَن ہُنٛد، مِثال کے طور پَر کانٛہہ بَچہِ چھُ یا کانٛہہ اِنسان سُہ چھُنہٕ ہٮ۪کان یہِ پٮ۪ن یِتھ کٲٹھۍ تھپ کٔرِتھ کیٚنٛہہ، تٔمِس چھِ پٮ۪وان یہِ اَتھ منٛز، یا سُہ چھُنہٕ ہٮ۪کان چَمچہِ ہولڈ کٔرِتھ، چَمچہِ سۭتۍ چھُنہٕ سُہ ہٮ۪کان تُلِتھ ترٛٲیِتھ یا دَرواز ترٛٲیِتھ یَلہٕ ترٛٲیِتھ، گوٚو أمِس چھِنہٕ یِم اوٚنٛگجہِ کَران کٲم کیٚنٛہہ، اَتھ منٛز چھِ لوکو موٹرَس منٛز چھُس بہٕ وَنان اَتھ منٛز چھِ زٕ چیٖز یِوان، اَکھ گوٚو فایِن موٹَر یہِ گوٚو اوٚنٛگجَن ہُنٛد، دوٚیِم اَکھ گوٚو گرٛاس موٹَر، گرٛاس موٹرَس منٛز چھِ یِوان سانہِ نَرِ زٕ، زنٛگَن تہٕ گَردَن، کٲنٛسہِ چھِ گَردَن گژھان اَکے سایڈَن، آ